السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ فرٛٮ۪نٛڈٕس آفِشَل پٮ۪ٹھ حظ چھُس بہٕ میٖر لطیٖف۔ اَسہِ اوس 16 مارٕچ مُشتاق صٲبُن کیس حظ اَپلوڈ کوٚرمُت، یُس زَن کہِ أکِس، مطلب، غریٖب گَرَس سۭتۍ چھُ تعلُق تھاوان۔ الحمدللہ کہِ بہٕ چھُس شُکُر کَران اللہ تعالیٰ ہَس کُن کہِ، مطلب، بیٚیہِ تِمَن بایَن کُن یِمو أمِس زَن ہیٚلٕپ کوٚر۔ شُکُر الحمدللہ۔ بیٚیہِ چھُس بہٕ لاکھ لاکھ شُکُر کَران تٔمِس پَروَردِگارَس کُن کہِ، مطلب، ژےٚ چُنِتھ أسۍ اَمہِ خٲطرٕ۔ مطلب کہِ یہِ اوس اَسہِ گۄڈٕنیُک کیس، أمِس میلیو مدد۔ مُشتاق صٲبَس سۭتۍ کَرو أسۍ کَتھ۔ مُشتاق صٲب چھِ ییٚتنَسٕے اَسہِ سۭتۍ۔ أسۍ آے آز نَیہِ سَرٕ بیٚیہِ یور، یِمَن سۭتۍ کَرو کَتھ۔ مطلب، تۄہہِ کوٚرہاوٕ لُکو مدد، ژٕ چھُکھا، مطلب، خۄش چھُکھٕ، مطلب، مطمئن گوٚکھٕ ژٕ کہِ مےٚ میلیو یِہِنٛدِ سۭتۍ مدد؟ السلام علیکم۔ السلام علیکم۔ مُشتاق صٲب، تُہۍ چھِو ٹھیٖک؟ اہن حظ جناب، ٹھیٖک پٲٹھۍ۔ صحت چھا ٹھیٖک؟ بس شُکُر جناب۔ اَصٕل پٲٹھۍ۔ اہن حظ آ۔ مےٚ ؤنِو حضرت، اَسہِ اوس چون کیس اوترٕ اَپلوڈ کوٚرمُت، ویٖڈیو اوس اَسہِ بَنومُت، یُس زَن ژےٚ پَتہ چھی، 16 مارٕچ۔ اہن حظ آ۔ مےٚ وَن حظ مُشتاق صٲب، ژےٚ میلیویا ہیٚلٕپ، اٮ۪کاوُنٛٹَس منٛز آیہِ ژےٚ پونٛسہٕ؟ اہن حظ، شُکُر شُکُر جناب، اَسہِ میلیو مدد اَمہِ سۭتۍ واریاہ۔ اچھا۔ اہن حظ آ، شُکُر جناب، تُہۍ آیوٕ یوٚتنَس، تُہۍ ووٚنوٕ اَسہِ، اَسہِ میلیو مدد اَمہِ سۭتۍ واریاہ۔ اہن حظ، اَسہِ میلیو واریاہ مدد اَمہِ سۭتۍ، شُکُر۔ تُہۍ آیوٕ یوٚتنَس، تُہۍ ووٚنوٕ اَسہِ کیٛاہ، اَسہِ میلیو واریاہ مدد اَمہِ سۭتۍ۔ ژٕ گوٚکھٕ مطلب مطمئن کہِ مطلب تۄہہِ سۭتۍ میلیو اَسہِ ہیٚلٕپ؟ اہن حظ آ۔ تۄہہِ میلیوا تَمہِ سۭتۍ مدد یور سون یِنہٕ سۭتۍ؟ آ۔ اَسہِ حظ میلیو ٹھیٖک۔ تُہۍ چھِو مطلب یِمَن بایَن ہُنٛد شُکریہ ادا کران یِمو تۄہہِ ہیٚلٕپ کوٚروٕ؟ شُکریہ، شُکُر، شُکُر۔ اَسہِ سۭتۍ حظ چھِ بیٖروٗ بڈگام پٮ۪ٹھ حظ وانی مُنتظر صٲب آمٕتۍ حظ آز یور۔ یِمو اوس سون ویٖڈیو کِلِپ وٕچھمُت، یِمو کوٚر اَسہِ تَمہِ پَتہٕ فون۔ تہٕ آز چھِ یِم یور حظ آمٕتۍ، مطلب، یِمو دِژ پانَے نظر۔ أسۍ کَرو وانی مُنتظر صٲبَس سۭتۍ حظ کَتھ۔ السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ ناو وانی مُنتظر اور بیٖروا بیسڈ چھُ مےٚ NGO اَکھ، الحرم ویلفیئر فاؤنڈیشن۔ اور ییٚمہِ ساتہٕ مےٚ یہِ ویٖڈیو وٕچھ، تو گۄڈٕنٮ۪تھ چھُ آسان یِمَن معاملَن منٛز یِمَن لٔڑکَن سپورٹ کَرُن، کیٛازِ ییٚتٮ۪ن نہٕ اَکھ عام اِنسان چھُ واتان، تَتٮ۪ن چھِ یِم لٔڑکہٕ کٲم کَران، فیملی وٕچھان، تِمَن مدد کَران۔ اور ییٚمہِ ساتہٕ مےٚ یہِ ویٖڈیو وٕچھ اور ہمساے اعتبارٕ سوٗنٛچ مےٚ کہِ بہٕ دِمہٕ یَتھ فیملی نِش نظر۔ اور یِمَن کوٚر مےٚ کانٹیکٹ، یُس تۄہہِ یہِ ویٖڈیو چھُو بَنومُت، تہٕ اَتھ معاملَس منٛز چھِ مےٚ تۄہہِ سۭتۍ کینٛہہ کَتھ کَرٕنۍ۔ اور الحمدللہ بہٕ آوُس یور، مےٚ وٕچھ ییٚتٮ۪ن، تہٕ ریئلی یِم چھِ ٲسمٕتۍ ڈِزٔرٕو کَران۔ اور یَتھ فیملی یِم تہِ مٮ۪مبٲرٕس چھِ، یِم وٕچھ مےٚ، یِمَن سۭتۍ کٔر مےٚ کَتھ تہِ، اور یِمو لٔڑکو تہِ چھِ کوٗشِش کٔرمٕژ پنٛنہِ اعتبار۔ اور یِمَن سۭتۍ ییٚمہِ ساتہٕ اَسہِ یہِ یِہِنٛدۍ احوال بوٗزۍ، یِمَن سۭتۍ کٔر اَسہِ پوٗرٕ کَتھ، اور یِم تہِ گٔے مطمئن کہِ اَسہِ چھُ مدد مِلیومُت۔ وۄنۍ چاہے کوٗتاہ مدد مِلیو، کیٛاہ مِلیو، اور یِمَن چھُ الحمدللہ مدد مِلیومُت۔ دوٚیِم اَکھ گُزٲرِش چھےٚ مےٚ، یُس یہِ ویٖڈیو وٕچھِ، ییٚمہِ ساتہٕ تہِ سوشَل میٖڈیاہَس پٮ۪ٹھ کانٛہہ تہِ سٹوری وایرَل آسہِ گژھان یا کانٛہہ تہِ پیج اَپلوڈ آسہِ گژھان، گۄڈٕنٮ۪تھ گژھِ ییٚمۍ سُنٛد ویٖڈیو بَناوان آسان، أمۍ سُنٛد نفر سُنٛد اٮ۪کاوُنٛٹ نمبر گژھِ کَنفٲرٕم کَرنہٕ یُن۔ بِلا وجہ زٕہٕنۍ گژھِ نہٕ تَتھ اٮ۪کاوُنٛٹَس پونٛسہٕ ترٛاوٕنۍ یُس کُنہِ پٔٹِکیوٗلَر NGOیُک آسہِ، فاوُنٛڈیشنُک آسہِ یا کُنہِ تہِ ٹرٛسٹُک آسہِ۔ یُس یہِ نفر چھُ، یِہُنٛدُے ویٖڈیو اوس بَنٲیِتھ اور مےٚ کوٚر کَنفٲرٕم، یِہُنٛدُے اٮ۪کاوُنٛٹ نمبر تہِ اوس۔ اور تَمہِ اعتبار گوس بہٕ پنٛنہِ جایہِ مطمئن کہِ یِمو لٔڑکو چھِ الحمدللہ اَصٕل کٲم کٔرمٕژ۔ دوٚیِم چیٖز کہِ یِم یِم کٲم چھِ کَران سوشَل میٖڈیا کہِ اعتبار، یِمَن گژھِ ہمیشہِ سپورٹ کَرُن۔ پَنٕنۍ کٲم ترٛٲوِتھ چھِ یِم مدد کَرنٕچ کوٗشِش کَران اور یِمَن گژھِ سپورٹ کَرُن۔ اور بیٚیہِ تہِ ییٚمہِ ساتَن تہِ یُتھ کیس یِیہِ، پوٗرٕ ویرِفاے کَرُن اور تَمہِ پَتَن بھرپوٗر معاونت کَرٕنۍ، کیٛازِ ییٚمہِ ساتَن پَتہٕ أسۍ یِمَن فیملی نِش وٕچھان چھِ اور سون دِل چھُ پَتہٕ رنجیٖدٕ گژھان، کیٛازِ ییٚمہِ ساتہٕ أسۍ حالات چھِ وٕچھان، ٹھیٖک چھِ حظ؟ تو گُزٲرِش چھےٚ مےٚ کہِ الحمدللہ بہٕ تہِ گوٚوُس ییٚتٮ۪ن مطمئن کہِ حقیٖقتَن منٛز چھِ یِم ڈِزٔرٕو ٲسمٕتۍ کَران اور الحمدللہ یِمَن چھُ مدد تہِ مِلیومُت۔ تیوٗت زیادٕ مدد تہِ چھُنہٕ یِمَن مِلیومُت کینٛہہ، ییٚمہِ سۭتۍ یِہٕنٛز یُس مکانٕچ کَنڈِشَن چھِ، یِم ہٮ۪کَن نوٚو مکان بَنٲیِتھ، بٹ کینٛہہ رِلیٖف مِلیو یِمَن۔ اور بہٕ چھُس بیٚیہِ گُزٲرِش کَران، اگر بیٚیہِ یَژھَن لوٗکھ بیٖروٕ ایریہٕکۍ، ییٚمہِ ایریہٕکۍ یَتھ فیملی نِش یِن، بھرپوٗر مدد کَرَن، لۄکٕٹۍ لۄکٕٹۍ کورِ چھِ یِمَن، یِمَن تہِ تھاوَن پَنُن اَتھٕ پٮ۪ٹھ اور اللہ تعالیٰ دِیہِ اِنشاء اللہ جزا یِمَن۔ السلام علیکم ورحمۃ اللہ۔